گژھ تہٕ ویٚسہِ یے لال چھُم دوٗرے، مےٚ چھُ موٗرے للہٕ وُن ناو۔ آس کُکِلا مٲدان دوٗرے، سۄ چھےٚ پران اللہ ہو۔ سۄ چھِ لٔجمٕژ والہٕ وَشہِ دوٗرے، مےٚ چھُ موٗرے للہٕ وُن ناو۔ ہاے میانہِ خۄداے، کِژھ باتھ ٲسٕس بہٕ وَنان پننہِ وقتہٕ۔ اَدٕ تماکہِ چھُ تھوٚمُت ہیٚڈ وولَے بیٚہنٲیِتھ۔ آز چھَم نہٕ کھسان آواز تہِ۔ کِژھ سُریلی آواز ٲس مےٚ پننٮ۪ن دۄہن۔ پتہٕ کتہِ چھُ روزان اِنسان تیُتھُے؟ بس پیوٚوَے تاوَن۔ آیہِ کیبِن اورٕ سلیٖم، وۄنۍ کیبِن اَنہِ جیٚڑ تُلِتھ۔ ہتے ساجے، ژٕ کیازے چھکھ آز نٮ۪برٕے درٛامٕژ؟ نَے نتہٕ چھکھ گرم یورٕ کمٕے آز۔ ژٕ چھکھ وارے بِہِتھ نٮ۪برٕ کنہِ تاپس۔ تے وۄتھِ بیٚہے اندر کُنتھ۔ اہنہِ اورے چھُ سیوٚد نار، نارے چھُ سیوٚد۔ کٔے گرمنَے پٲے، گرمنَے مٲرۍ۔ کیٛاہ گوم، کیٛاہ گوم؟ تے صُبحٲے کوٚر مےٚ اکھ سرٛان۔ تے تیٚلہِ تہِ نَے چھُ باسنٕے۔ گرمنَے کوٚر قہر۔ اَدٕ ژٕ چھکھ درٛامٕژ باتھ بیٚہنہِ نٮ۪برٕ کنہِ۔ باتھ وَننہِ چھکھ ژٕ بیٖٹھمٕژ نٮ۪برٕ کنہِ۔ ہتے وۄتھِ، اَژِ اندر، أنٛدرٕ کَنے کرو کتھٕ باتھٕ۔ دۄہے چھکھ آسان ییٚتھۍ پارکہِ منٛز بِہِتھ۔ کُنہِ ساتہٕ آس اندر کُنتھ تہِ بیٚہوان۔ گۄڈے آسِوٕ تۄہہِ أنٛدرٕ تہِ گرمہٕ بلاے۔ تۄہہِ چھو نہ تاونس سلیب، تۄہہِ ما چھُو پشٕے کٔرِتھ؟ تتہِ آسہِ مےٚ باسان ییٚمہِ کھۄتہٕ زیادٕ گرم۔ ادٕ اگر سون یِکھ، تتے چھے لگے بلاے سۄ ٹھنڈی۔ اسہِ چھنہ پرٛانہِ جایہِ، زینہِ جایہِ چھِ اسہِ، تتہِ چھے ٹھنڈی بلاے۔ ہتے سلیٖمہٕ، تَے بیٚہے ژٕ ییٚتٮ۪ن ویڈِ شہجارس، بہٕ ہاے ہاوے ژےٚ۔ زنَے چھُ آسان چِلَے کلان چلان، تِژھ ٹھنڈی چھِ یِوان۔ پٮ۪ٹھٕ ییٚلہِ بہٕ ییٚتٮ۪ن کلہٕ چھَس ترٛاوان، کینٛہہ مت وَنتَم، کینٛہہ مت وَنتَم۔ سۄ چھِ پٮ۪وان نِندٕرے۔ دَپان چھُ اِنسان، واے، سیوٚد چھےٚ جنتَس منٛز۔ اَدٕ لَگہِ، ژٕ چھِہَم دَپان، جنتہٕ منٛز نیر تہٕ جہنمس گژھ۔ ہتے کِچنَس منٛزَے چھُ سیوٚد نار، سیوٚدَے سیوٚد۔ یہِ ہَے چھُ گُلشَنُے تاب، یَس تَتٮ۪ن وٕنکٮ۪ن سیُن تہٕ بَتہٕ چھِ رَنان۔ خۄداے میون دِیِنَے صحت، یِمن نۄشن نَے ٲسۍ زِ وَنان بُرٕ بل کینٛہہ۔ وٕچھ، وٕنکٮ۪ن چھکھ پانہٕ آرام کران، اَدٕ نۄشہِ چھِ لٔگِتھ کران کٲم، وارٮ۪ن منٛز تہِ گژھان پانے، بَتہٕ تہِ رَنان پانے۔ اَدٕ لَگہِ، تیٚلہِ تہِ چھِ أسۍ تِمن پامہٕ دِوان۔ نَے ساجہِ، نَتہٕ کَتہِ چھَس بہٕ تٔمِس چونٛچہِ پھَلناوان تہٕ ژٕ چھَکھ وَنان تٔمِس ٲسۍ زِ نہٕ وَنان کِہیٖنۍ۔ یا تہِ گٔژھٕے میٛٲنۍ ہِش نۄشہِ آسٕنۍ نہ، اَتے یی ہی سَمٕجھ۔ یہِ ٲسٕے رٕژ خاندانٕچ یہِ کورِ رَژھا نہ، یِہوٚے I باگٕنۍ۔ اَدٕ وٕنکٮ۪ن چھِ یَس آرام کَران پانَے۔ میٛٲنۍ نۄش، مےٚ ہَے مۄکلٲو لَگے بَلاے سٲرٕے کٲم پانہٕ کٔرِتھ۔ تَے سۄ نہ چھے کُنہِ چیٖزَس اَتھٕ لاگان۔ جیڈٕ ہَے چھُنم اوٚنمُت تُلِتھ۔ بہٕ ہَے چھَس آمٕژ پَسترٕ، بہٕ چھَس دَپان، واے، اَمہِ کھۄتہٕ آسہِ ہَم نہٕ أمِس گٔدرٕ لالَس خانٛدرٕے کوٚرمُت۔ تَے وَلَے وۄنۍ دِسہِ بَلاے۔ یہِ ہَے اوس بیٚیہِ مےٚ لۄکچہِ پانہٕ پٮ۪ٹھَے یِہوٚے سختی پانَس۔ اَدٕ وۄنۍ کُسٕے مَلال چھُ تٔمِس؟ مےٚ ہَے ٲس بیٚیہِ اَولہٕ پٮ۪ٹھَے یِہوٚے بدلی نہ۔ مےٚ ٲس پٮ۪وان اَولہٕ پٮ۪ٹھَے کَرٕنۍ کٲم پانَے سٲرٕے۔ اَدٕ وۄنۍ سلیٖم، تیٚلہِ تہِ ہَے چھُ لَگے بَلاے واریاہ فرق یِوان۔ گَرَس منٛز نۄش آسنٕے چھُ برکت۔ ژےٚ کیٛاہ پَتہ چھے؟ ژٕ ما چھَکھ یِمَن چیٖزَن سَنان زانٛہہ؟ اَدٕ ژےٚ گٔژھٕے لَگے بَلاے آسٕنۍ کالہٕ لَڑٲے، صُبحن لَڑٲے۔ ژٕ چھَکھ تٔمِس کَتھِ پٮ۪ٹھ کَتھ وَنان، کَتھِ پٮ۪ٹھ کَتھ۔ ژےٚ کیٛاہ پَتہ چھے گَرَس منٛز نۄش آسٕنۍ کیٛاہ چھُ؟ یہِ ہَے زَن موجی اَکھ، ییٚمِس گَرِ چھُ کوٗر نیران۔ مےٚ حظ چھُ وُنہِ أمِس عروج جانَس خانٛدر کَرنَے۔ بہٕ حظ چھَس دَپان، ییٚلہِ یہِ میٛانہِ گَرٕ منٛز نیرِ، بہٕ حظ کھٮ۪مہٕ سیوٚد ڈاے مٮ۪کران۔ بٲے سٕنٛز دٕرٕے کھٮ۪مہٕ سیوٚد ڈاے مٮ۪کران۔ اَدٕ لَگہِ، مےٚ حظ چھےٚ یہِ پنٛنہِ زُو کھۄتہٕ ٹاٹھ۔ خۄداے میون کٔرنَس کُنہِ جایہِ بَجہِ، بَجہِ کٔرنَس، رُت جورٕ میلنَس، خۄداے میون بوزِن۔ تہٕ یہِ حظ چھُ آسان تقدیٖر، یِمَن نَے گوٚژھ کینٛہہ کَرُن۔ أکہِ وٕنکٮ۪ن چھَس بہٕ کَران آرام، سۄ چھِ بِچٲر رَنان سیُن وٕنکٮ۪ن تہِ۔ ہتے ساجا، ادے وَلَے، وۄنۍ لاگکھے ییٚتی کتھٕ کرنہِ کِنہٕ اندر کُنتھ تہِ پککھ؟ پکہِ اندرے اژو، أنٛدرٕ کَنے چٮ۪مو ترٛیش دامہ۔ مےٚ ہے گوٚو قہر گرمہٕ سۭتۍ۔ بہٕ ہے چھَس وٕنکٮ۪ن سیوٚد نار چھَکان گرمہٕ سۭتۍ۔ بہٕ ہے مۄیَس تہِ گرمہٕ سۭتۍ۔ کیٛاہ گوم، کیٛاہ گوم؟ ٹیمپیچرے چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ مےٚ باسان، یِہُس ما آسہِ تاپہٕ دَزُن، تیُتھے چھُ ٹیمپیچر۔ اہنٛدِ وارِ منٛز گژھٕ ہا مرژٕوانٛگنن نظرِ۔ یہِ لٲر کُلٮ۪ن زن کرٕ ہا ہوٚڑ۔ اَتے لگی بلاے، اورٕ چھےٚ کم گرم، اورٕ چھُنہٕ ہٮ۪کان اِنسان پٔکِتھ تہِ۔ تَے گژھٕ ہاو گاڑٮ۪ن منٛز تہِ، گاڑٮ۪ن منٛز چھِ یِوان سیوٚد سِونہٕ، زن چھِ آسان ٹھوٗل سِونہٕ۔ تِتھ پٲٹھۍ چھُ لگہِ بلاے یِوان آز اِنسان سِونہٕ۔ تَے تیوٗتاہ چھُ گرم۔ پنُن کِنۍ چھَس بہٕ وۄتھان صُبحن صُبحٲے۔ بہٕ چھَس دَپان، دِمہٕ وارِ نظر، دِمہٕ نظر۔ تہٕ یا تہِ چھَس بہٕ نیران نٮ۪بر، یا تہِ چھُ آسان گرمہٕ قہر کوٚرمُت۔ تہٕ پَکہِ وَلَے، اَندَرَے اَژو، أنٛدرٕ کَنے کَرو کَتھ باتھ۔ باقٕے چھُ سہلٕے۔ ہتو غنی، اکھ کتھو چھَس بہٕ سونٛچان۔ بہٕ ہاو چھَس دَپان، ژٕ چھُکھا اِنسانٕے کِنہٕ ژٕ چھَکھ کینٛہہ بدل کینٛہہ بلاے؟ نو، ژےٚ چھُے نا گرم تہِ گژھان اَتھ کارا کُلی منٛز؟ کینٛہہ نہ بِنۍ، کینٛہہ نہ بِنۍ، پٮ۪ٹھٕ چھُتھ ژےٚ لوگمُت کوٹ ہو۔ بہٕ چھَس دَپان، واے واے، اگر یور کانٛہہ یِیَم، پَتہٕ کَرنٮ۪م کَتھٕ، دَپنٮ۪م، أمۍ چھُنہٕ زہرٮ۪تھ خاندارَس اوسمُت کِہیٖنۍ، یہِ چھُ لاگان وٕنہِ وَندٕکۍ پَلو۔ نو، گۄڈٕ کیٛاہ وَنَے بہٕ ژےٚ، مےٚ چھُ پانَس لٲگِتھ یِم پَلو وٕنہِ۔ بہٕ تہِ چھَس نہٕ کَڑنٕے یِم پَلو، ییٚلہِ نہٕ ٲسمٕے۔ وۄنۍ کَتہِ چھُ مےٚ باقیَن زَنانَن ہِنٛدۍ پٲٹھۍ سوٗٹَن پٮ۪ٹھ سوٗٹ لٲگِتھ؟ لَگہِ بَلاے، یا أنِتھ چھَم تہٕ لاگہٕ تِمَے۔ ییٚلہِ نہٕ أنۍتھٕے تِمَن دۄہَن، تو وۄنۍ میون اوس سہلٕے۔ یہِ ہاو چھُ لاگان گرمَس تہِ، یہِ بہٕ لٲگِتھ چھُ وٕنکٮ۪ن۔ ہَتو ژےٚ چھُے لٲگِتھ کوٹ، پٮ۪ٹھٕ چھے دِتھ کارا کُلی وَندٕچ، اَتھ چھُ پھر أنٛدرٕ، منٛدٕ چھَنہٕ وٲزِ منٛدٕ چھَنہٕ۔ نَے تُل، وۄنۍ کیٛاہ چھُے ژےٚ مےٚ سۭتۍ سَزُن؟ بہٕ پھَٹہٕ گرمہٕ سۭتۍ، بہٕ مَرٕ گرمہٕ سۭتۍ۔ اَہنہِ، ژےٚ کیٛاہ چھُے یور سَزُن؟ بَے خۄدایَس حوالہٕ، ہَٹا کَٹا ہیوٗ درٛوٚن ہیوٗ کھڑا ییٚتٮ۪ن۔ وۄنۍ ہے ژےٚ بٔلۍ ٹٮ۪نشَنا چھُے کَتھ پٮ۪ٹھ؟ ژَے دَزان چھَکھ تہٕ کَتھ پٮ۪ٹھ؟ اَہنہِ مےٚ پَنُن پان، مےٚ گرم گژھِ تہٕ پانَس۔ ژٕ چھَکھ دَپان منٛدٕ چھَنہٕ أزِ، بہٕ کَتھ منٛدٕ نہ چھُس نیران نٮ۪بر نہ کینٛہہ۔ دۄہَس چھُس آسان وٕچھان ٹی وی۔ اَدٕ وۄنۍ ہے مےٚ منٛدٕ چھُ تہٕ کَتھ؟ 4 بَجہِ چھُس نیران، 4 بَجہِ چھُ عام طور آسان ٹھنٛڈی، تَمے وِزِ چھُس نیران اُکنَتھ یُکنَتھ۔ باقیَن دۄہَن ہے بہٕ گَرے چھُس آسان۔ بیٚیہِ چھُس صُبحٲے کھسان باغَس واغَس پٮ۪ٹھ نظرِ، بیٚیہِ چھُس گژھان اَتھ ڈَلَس پٮ۪ٹھ راوچہِ واوچہِ آب چھاتھ رٔلۍ ؤلۍ۔ بَس، بیٚیہِ نَے چھِ مےٚ کٲمٕے کینٛہہ۔ اَہَن، بیٚیہِ چھُس آسان دۄہَس تَماکہِ چِلمہٕ لَمان۔ نو اَدٕ غنی، تَمیُک مطلب ما گوٚو وۄنۍ منٛدٕ چھایَکھ ژٕ مےٚ؟ وٕچھ، سلیٖم چھُ اَپارِ کَنۍ دوٚپُن ترٛیشہِ دام تَر۔ وۄنۍ ما منٛدٕ چھایَکھ ژٕ مےٚ، چون غرض ما چھُ یی؟ وۄنۍ کَرٕ بہٕ کٲم، وۄنۍ تَرِ یوٚتَن سلیٖم تہٕ پَتہٕ منٛدٕ چھِ بہٕ۔ ہاے میٛانہِ خۄداے ہاے، تو تھوڑا بہت آسہِ اِنسان سونٛچان۔ اَہَن، اِنسانٕے یو چھُکھ، بدل کینٛہہ بلاے ناو چھَکھ کینٛہہ، گرمٕے گژھِ نہٕ۔ وٕچھِ، وٕسوٲنٛسی چھے پھٔٹمٕژ، عٲرق چھُے ووٚتھمُت بٕتھۍ کِنۍ۔ بیٚیہِ کیٛاہ چھُکھ وَنان؟ یہِ چانِس جانَس خٲر ٲسِن، بہٕ کیٛاہ نٮ۪بر چھُسا نیران؟ مےٚ باسان، نٮ۪برٕ چھُیی نہٕ تیوٗتاہ گرم، یوٗتاہ أنٛدرٕ چھُ۔ اَہَن، رووٕے کیٛاہ ژےٚ؟ کیٛاہ نہ بِن، کیٛاہ نہ بِن۔ تو وۄنۍ کر تو مہربٲنی، مے پٮ۪ٹھ کر تو مہربٲنی۔ وۄنۍ بدلاو تو پَلو۔ نو ژےٚ کیُتھ قمیٖض یَزار چھُے؟ چھُے نا شرٲیی قمیٖض یَزار؟ نو ژٕے تَتھ منٛز راتُک جوان چھُکھ باسان۔ اَدٕ لاگ تہٕ سُے، فرق پیٚیہِ کیٛاہ؟ وۄنۍ کیٛاہ، اَلمارِ ما چھےٚ شوَس تھاوُن؟